اللہ وبرکاتہ۔ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ بہٕ چھُس فاروق شاہیٖن تہٕ بہٕ پٲنٛژمہِ جمٲژ ہٕنٛز کٲشِر کِتاب ہٮ۪تھ بیٚیہِ اَکہِ پھِرِ تۄہہِ برٛونٛہہ کَنہِ حٲضِر۔ آز پَرو أسۍ راتٕچ سُہ لیسن، پَکناوو برٛونٛہہ کُن، یُس اَسہِ راتھ سبق پوٚر شاہدرہ شریٖف، بابا غلام شہباز شاہ صٲبَس مُتعلِق پٔر اَسہِ تھوڑا بہت زانکٲری۔ تہٕ آز پَکو أسۍ برٛونٛہہ کُن۔ سید غلام شاہ بادشاہ ٲسۍ اِنسان دوست تہٕ صاحبِ کرامات روحٲنی بُزرگ۔ سٲرسٕے وٲنٛسہِ روٗدۍ تِم غریٖبن تہٕ لاچارن اَتھٕ روٚٹ کران، دَپان تِم وقتٕکۍ بٔڑۍ بٔڑۍ رازٕ تہِ ٲسۍ أہنٛدِس دربارس منٛز واتان، یِمن منٛز مہاراجا گُلاب سِنٛگھ تہِ شٲمِل اوس۔ دَپان یُس سُہ غلام شاہ بادشاہ اوس، سُہ اوس تھدِ پایُک اکھ اِنسان، صاحبِ کرامات، یعنی سُہ اوس کرامات تہِ کران۔ تہٕ اِنسان دوست تہِ، یعنی اِنسانن اوس رہبری تہٕ رہنمٲیی کران، تِمن تِہُنٛد خٲر کانٛچھان، تِمن مدد کران۔ تہٕ سٲرسٕے وٲنٛسہِ روٗدۍ تِم غریٖبن تہٕ لاچارن اَتھٕ روٚٹ کران، تِمن مدد کران۔ پننہِ وقتٕکۍ بٔڑۍ بٔڑۍ رازٕ، رازٕ مطلب گوٚو بادشاہ، تِم تہِ ٲسۍ تِہنٛدِس دربارس منٛز یِوان، یِمن منٛز مہاراجا گُلاب سِنٛگھ تہِ شٲمِل چھُ۔ مہاراجا گُلاب سِنٛگھن چھِ کٔشیٖرِ پٮ۪ٹھ واریاہن ؤرین حکوٗمت کٔرمٕژ۔ سید غلام شاہ بادشاہ سپٕدۍ 1806 عیسویس منٛز رحمتِ حق۔ تِہُنٛد مقبرٕ چھُ أتھۍ جایہِ موجوٗد، یعنی 1806 عیسویس منٛز چھِ تِم یِم دُنیا منٛز درٛامٕتۍ، تِہُنٛد مقبرٕ چھُ أتھۍ جایہِ موجوٗد۔ اَتہِ پٮ۪ٹھ چھِ آستانٕچ دُپوٗر عمارت تعمیٖر کرنہٕ آمٕژ۔ بُتھِ چھُس محراب جالہِ دروازٕ۔ اَمہِ کِس دوٚیمِس پورس چھِ زٲلۍ پنجرٕ کٔرِتھ ترٛےٚ دارِ۔ پَس چھُس ژُکوٗنٛجل، یَتھ برٛونٛٹھمہِ پَس وۄگہٕ چھُ۔ اچھا، یُس یہِ بابا غلام شاہ بادشاہ صٲبٕنۍ زیارت چھِ، یَتھ جایہِ یِم دفن چھِ، تٔتی چھِ یہِ آمٕژ زیارت تعمیٖر کرنہٕ۔ اَتھ چھُ محراب جالہِ دروازٕ، یعنی محراب دروازٕ چھُ بنٲیِتھ محراب۔ تَتھ دروازٕ یُس چھُ، سُہ چھُ محراب جالہِ آمُت بناونہٕ۔ تہٕ دوٚیمِس پورَس چھِ زٲلۍ پنجرٕ کٔرِتھ ترٛےٚ دارِ۔ زٲلۍ پنجرٕ گٔے سُہ لٔکٕر، تَتھ چھِ آمٕژ یہِ، یِتھ کٔنۍ جٲلۍ چھِ آسان، تِتھَے کٔنۍ چھُ تَتھ بٲریٖک کٲم آمٕژ کرنہٕ، یَتھ مطلب سُہ جٲلۍ ہِش آمٕژ بناونہٕ، یِتھ کٔنۍ لٔکرِ چھِ یِوان کھننہٕ جالہِ ہِنٛدۍ پٲٹھۍ۔ یہِ آستان چھُ سٲرسٕے ریاستس منٛز مشہوٗر۔ اور چھِ زیارت خٲطرٕ مُختٔلِف عقیٖدن ہٕنٛدۍ لوٗکھ طرفاتو پٮ۪ٹھ واتان۔ اَتہِ چھِ پرٛٮ۪تھ ؤریہِ 10مہِ محرم عُرس مناونہٕ یِوان۔ اَتھ دۄہس پٮ۪ٹھ چھِ اور کٔشیٖرِ علاوٕ پنجاب، ہریانہ تہٕ پٲکِستان پٮ۪ٹھ تہِ زٲرۍ واتان۔ بچو، دَپان یُس یہِ بابا شاہ غلام شاہ بادشاہ صٲبٕنۍ زیارت چھِ، آستان چھُ، یہِ چھُ سٲرسٕے ریاستس منٛز مشہوٗر۔ مُختٔلِف عقیٖدن ہٕنٛدۍ لُکھ، عقیٖدٕ مطلب گٔے مُختٔلِف مذہبن ہٕنٛدۍ لُکھ، چاہے ہِنٛد چھُ، مُسلمان چھُ، سِکھ چھِ، عیٖسٲے چھِ، یِم چھِ سٲری واتان اور۔ پرٛٮ۪تھ ؤریہِ چھِ 10 محرم اَتہِ، یہِ ہسا یہِ، عُرس مناونہٕ یِوان۔ اور اَتھ زیارتَس پٮ۪ٹھ چھِ کٔشیٖرِ علاوٕ تہِ پنجاب، ہریانہ تہٕ پٲکِستان پٮ۪ٹھ تہِ لوٗکھ واتان زیارت کرنہِ۔ زٲیرَن ہٕنٛدِ باپتھ چھِ اَتہِ دۄہ راتھ لنگر چلان، یعنی یِم زٲیریٖن چھِ اَتہِ اور یِوان، تِہِنٛدِ باپتھ چھِ لنگر چلان، تِہِنٛدِ باپتھ چھِ کِچنَس منٛز بَتہٕ، سیُن ویُن سورُے یِوان رَننہٕ تہٕ تِمَن سٔرٕو یِوان کرنہٕ۔ سید غلام شاہ بادشاہ سٕنٛدِس ناوَس پٮ۪ٹھ چھِ اَتھ رازویرِ منٛز ساینس ٹیکنالوجی یونیورسٹی قٲیِم کرنہٕ آمٕژ، ییٚتہِ حدٕ بٔدۍ طٲلبہِ علم تہِ تربیت حٲصِل کران چھِ۔ بچو، اَتہِ چھِ آمٕژ اَکھ بٔڑ بارٕ یونیورسٹی بناونہٕ، ساینس ٹیکنالوجی ہٕنٛز یونیورسٹی، تہٕ سُہ چھِ بابا غلام شاہ بادشاہ سٕنٛدِس ناوسٕے پٮ۪ٹھ۔ تَتھ چھِ وَنان بابا غلام شاہ بادشاہ یونیورسٹی۔ اور چھِ یِوان ہَتہٕ بٔدۍ طٲلبہِ علم تہٕ پَران چھِ سبق تہٕ گژھان چھِ اعلیٰ تعلیٖم حٲصِل کٔرِتھ واپس۔ تہٕ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ آمُت سمجھ، یہِ لیسن۔ تہٕ یہِ میٛٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ تازٕ بہ تازٕ ویٖڈیو وٕچھنہٕ خٲطرٕ دبٲیزیو بیل آیکن۔ شُکریہ۔